مودی، کیٛاہ چھُکھ سونٛچان؟ وَن سا، کیٛاہ چھُکھ سونٛچان آز کل؟ نیرا کھٔرۍ شیطانا، کھٔرۍ شیطانا، نیرو، گژھ گرٕ، ییٚتہِ نیرو، نیرو۔ کیٛاہ چھُکھ سونٛچان؟ کیٛاہ سونٛچاو؟ بہٕ ہا سونٛچان، بہٕ کِتھ کٔنۍ کرٕ کٔشیٖرِ فان۔ بیٚیہِ کیٛاہ سونٛچہٕ؟ وَنان چھُکھ تِم کَتھٕ، اَدٕ کیٛاہ کَرٕ؟ مودی، بَس لوٚگُکھ ژٕ پَتہٕ یِمَن کٲشرٮ۪ن۔ بہٕ چھُس وَنان، کۭژاہ رٕچھ چھے ژےٚ یِمَن کٲشرٮ۪ن بِچارٮ۪ن سۭتۍ۔ اَہنو، اگر ژٕ تہِ چھُکھ BJP، بہٕ تہِ چھُس BJP، Amit Shah تہِ چھُ BJP۔ تُہۍ زٕ کَتھ لٔگِو کٔشیٖرِ پَتہٕ؟ ییٚلہِ نہٕ بہٕ لوٚگُس پَتہٕ، تُہۍ کَتھ لٔگِو؟ گۄناہ چھُو۔ کھٔرۍ شیطانا، گاندا تُجِتھ ییٚتہِ۔ نیر گژھ گرٕ، گژھ گرٕ، دوٚپُے نہ گژھ گرٕ۔ نیر گاندا تُجِتھ، ژٕ وٕچھ پھکھ کوٗتاہ ووٚتھ یَتھ سٲرسٕے کَمرَس۔ ژٕ وٕچھ کوٗتاہ پھکھ ووٚتھ۔ ژٕ وٕچھ، گژھ گرٕ، نیرو، مہ تُل مےٚ نوٚو ٹٮ۪نشَن ماو۔ مودی، ژےٚ کُس ٹٮ۪نشَن چھی نَتہٕ؟ ژٕے چھُکھ ٹٮ۪نشَنَن پٮ۪ٹھ ٹٮ۪نشَن تُلان کٔشیٖرِ۔ گرا چھِ اکھ آرٹِکل پھٔٹراوان، گرا چھِ اکھ گاہ چرٲے زٔمیٖن کھٮ۪وان۔ اگر گاہ چرٲے تہِ تِہُنٛدُے، یہِ آباد زٔمیٖن تہِ تِہُنٛدُے، مطلب کہِ کٲشرٮ۪ن ہُنٛد۔ ژٕ کَتھ لوٚگُکھ تِمَن پَتہٕ؟ ژےٚ کیٛاہ کاسٹمر چھی یِمَن لالَن؟ کاسٹمر کٔرنَے مٲلِس، بیٚیہِ کٔرنَے تٔمِس بٕڈٕ ماجہِ۔ ژےٚ چھِ یہِ کاسٹمر پانَس۔ ژٕ وٕچھ، ژٕ کَتھ لوٚگُکھ مےٚ پَتہٕ ییٚتہِ؟ اَہنو، مےٚ ٲس نہٕ لٲن ژےٚ سۭتۍ زٕہٕنۍ، کیٛازِکہِ ژٕ چھُکھ راجناتھ کھوٚر، کھٔرۍ شیطان۔ ژٕ چھُکھ اَسہِ یَتھ پارٹی تُلان گانٛدٕے یٲژ۔ بَس، بیٚیہِ نہٕ کِہیٖنۍ۔ بٔلۍ لوٚگُکھ اَسہِ پَتہٕ۔ اَہنو، اَسہِ کیٛاہ کوٚر؟ اگر ژےٚ لَرُن چھی کانگرٛیسَس سۭتۍ، ژٕ لَر، اَسہِ کَتھ تُلَکھ ٹٮ۪نشَن ییٚتہِ؟ اَدٕ سا ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے، مانو، چونُے مانو کہِ بہٕ لَرٕ کانگرٛیسَس سۭتۍ، مگر مےٚ گژھِ نہ گۄڈٕ امیت شاہ دیُن اِجازت، ژٕ لَر کانگرٛیسَس سۭتۍ، بہٕ ہاوَے لَرا بہٕ کِنہٕ کِہیٖنۍ نہٕ۔ اَدٕ سا بٕے نیرٕ ییٚتہِ، ژےٚ چھُے میون یُن کھَسان یور شرارت، بٕے نیرٕ ییٚتہِ، ژےٚ چھُے امیت شاہُن تہِ کھَسان شرارت، سُہ چھا پَتہٕ ییٚتہِ ژَلان ہنٛگہٕ منٛگَے۔ نیر، بیٚہہ ژٕے ییٚتہِ ٹھوٗلَن، بہٕ درٛاس۔ بہٕ ہا وَنان، نیرَکھ نہ کُنہِ وٕنہِ پٲٹھۍ ییٚتہِ دفعہ، گژھٕ ییٚتہِ دفعہ، گژھٕ دفعہ، نیرو، گاندا تُجِتھ۔ ژےٚ سۭتۍ نہ آیہِ نہٕ مےٚ وٕنیُک تام زٕہٕنۍ لٲن، کیٛازِکہِ امیت شاہ چھُ مےٚ دۄہَے وَنان، یہِ چھُ سانہِ پارٹی تُلان، کَران کیٛاہ تام شیطانگی، شیطانگی چھُکھ ژٕ سانہِ BJP party کَران، اس لیے آیہِ نہٕ مےٚ لٲن ژےٚ سۭتۍ زٕہٕنۍ۔ ژٕ نیر ییٚتہِ دفعہ، نیر، گژھ۔ مودی سر، مودی سر، بہٕ شۄنٛگا ژےٚ نِش، وۄنۍ کیٛاہ گژھی مودی سر؟ دوٚپمَے ہا جاوید قریشا، ژےٚ کٔرنَے کاسٹمر یِمَن لالَن، ژےٚ کٔرنَے کاسٹمر یِمَن لالَن۔ اَہنو، مودیَس نِش کُس شۄنٛگہِ؟ سُہ کُس سَتھ کَلہٕ کٔرِتھ آسہِ یُس مودی صٲبَس نِش شۄنٛگہِ؟ اَہنو، مےٚ گژھِ آسُن بِستَر ٹٮ۪سٹ کٔرِتھ۔ وۄنۍ چھُ مےٚ ژےٚ پٮ۪ٹھ بروسہٕ، اس لیے چھُس نہٕ بہٕ وۄنۍ ٹٮ۪سٹ کَرناوان کینٛہہ۔ اَہنو، ژٕ چھُکھ وَنان بہٕ شۄنٛگہٕ ژےٚ نِش، چھُکھا ژٕ مےٚ نِش شۄنٛگُن لایق؟ ژےٚ چھے گانٛد یِوان، گانٛد۔ مےٚ یی سورُے کالُک تہِ صُبحُک تہِ واپَس، اگر بہٕ ژےٚ نِش شۄنٛگہٕ۔ اگر بہٕ 2 مِنٹَن روزٕ ژےٚ نِش، بہٕ مَرٕ أتھۍ سۭتۍ، بہٕ بَچہٕ نہٕ کینٛہہ۔ تَوَے لوگتھا مےٚ مودی سر، مودی سر وَنُن۔ نَتہٕ چھُکھ وَنان مودی کَتو۔ مودی سر، مےٚ حظ ترٛووُے ژےٚ بِستَر پیارٕ سان، پیارٕ سان ترٛوو مےٚ بِستَر۔ وۄنۍ کیٛاہ گژھی مودی سر؟ اَکھتُے ترٛایہِ مےٚ کَملہٕ زٕ آز علاوَے، کیٛازِکہِ مےٚ دوٚپ آز کَرٕ بہٕ پرٛایم مِنِسٹَرَس نِش آرام رَژھا۔ بہٕ حظ وٕچھِ پرٛایم مِنِسٹَرَس نِش کیُتھ آرامہ یِیہِ۔ وۄنۍ کیٛاہ گژھی مودی سر؟ ییٚمہِ ساتہٕ آز وَنَکھ وۄتھُن، تَمہِ ساتہٕ آز وۄتھٕ بہٕ۔ وۄنۍ کیٛاہ گژھی مودی سر؟ وۄنۍ کیٛاہ، وۄنۍ کیٛاہ، وۄنۍ کیٛاہ؟ دوٚپمَے ہا، مےٚ چھےٚ کٲشرٮ۪ن ہٕنٛز تیٖژ رٕش، تیٖژ چھےٚ مےٚ رٕش کٲشرٮ۪ن ہِنٛز، زِندَے زالہٕ ہاکھ بہٕ یِم، زالَکھ تہِ زِندَے۔ یاد تھٲیزِ، مےٚ چھُ قصدَن تھوٚومُت لیکھِتھ کہِ یِم کٲشِرۍ ژھٕنَکھ بہٕ زٲلِتھ، یِہُنٛد نامو نِشان مِٹاو بہٕ، تَتہِ تھاوٕ بہٕ زٔمیٖنٕے یٲژ، لوٗکھ زالَکھ بہٕ سٲری، کیٛازِکہِ تِمو أنۍ تنٛگ، تِمو لُکو۔ اس لیے بیٚیہِ چھُکھا ژٕ وَنان بہٕ شۄنٛگہٕ ژےٚ نِش؟ تِم نہ چھِنہٕ کَتھَے کہِ ژٕ کیٛاہ شۄنٛگَکھ پرٛایم مِنِسٹَرَس نِش۔ وۄنۍ چھُکھ ژٕ مےٚ تھوٚومُت اَمہِ موٗجوٗب نوکرا ووکرا، مےٚ دوٚپ یِم نِکَر وِکَر آسام چھَلان، بیٚیہِ آسام یہِ گٕسٹٔچ وٕسٹٔچ چھَلان، تَمہِ موٗجوٗب بَنوومَکھ کیٛاہ نوکَر، نہ کہِ ژٕ ما سونٛچ، ژٕ ما کَر خیالٕے کہِ بہٕ شۄنٛگہٕ ژےٚ نِش، یہِ ما سونٛچی ژٕ دٮ۪ماغَس منٛز، بوٗزتھا؟ کپڑے پھاڑ کے مودی صاحب، کپڑے پھاڑ کے، ہندوستان اس دل میں بستا ہے، مودی صاحب اس دل میں بستا ہے، اس دل سے اس ترنگے کو کوئی باہر نہیں نکال سکتا ہے مودی سر، اس لیے آپ مجھے اپنے کمرے میں سونے دو، میں آپ کو کچھ نہیں کروں گا، میں وہ کشمیری نہیں ہوں، میں غدار کشمیری نہیں ہوں مودی صاحب، پلیز سمجھو میری بات مودی صاحب، سمجھو، ورنہ میں رو پڑوں گا، جلدی کرو کچھ۔ دوٚپمَے کاستمبر کٔرۍ نا یہِ یِمَن لالَن، کٔرۍ نا یہِ کاستمبر یِمَن لالَن۔ توتہِ چھُکھ وَنان یِمَے کَتھٕ۔ اَہنو، دوٚپمَے مےٚ چھَنہٕ برابٔدی ژےٚ نِش۔ بہٕ نَے نیٚچوِس وَنہٕ پانَس نِش شۄنٛگ، اَدٕ دِم یا ژےٚ شۄنٛگنہٕ۔ مےٚ چھُنہٕ بروسَے کٲنٛسہِ پٮ۪ٹھ آسان۔ وۄنۍ چھُکھ ژٕ مےٚ تھوٚومُت اَمہِ موٗجوٗب، کیٛازِکہِ تھوڑا بہت چھُم ژےٚ پٮ۪ٹھ بروسہٕ۔ اَمے موٗجوٗب چھُمَکھ تھوٚومُت نوکر۔ اس لیے وَٹ چونٛٹھ۔ باید مہ کر یِژھ کَتھ کینٛہہ، بہٕ شۄنٛگہٕ ژےٚ نِش، مےٚ نِش کیٛاہ شۄنٛگَکھ؟ لٲگِتھ ییٚتہِ نٔیی نٔیی ڈرٛاما۔ اَدٕ پھَٹہٕ ژٕے، پھَٹٕچ ژٕے، شۄنٛگہٕ ژٕے، بہٕ نہ شۄنٛگہٕ نہٕ ییٚتہِ۔ بہٕ ہا شۄنٛگہٕ پننِسٕے کمرس منٛز۔ کُجا میون کمرٕ تہٕ کُجا چون کمرٕ؟ شیطانہ، ژوٗرٕ، کۄلہٕ مٔکرِ ہونہِ۔ گژھ دفع ییٚتہِ۔ بٕے نیرٕ ییٚتہِ، ییٚکیٛاہ درٛاوُس بہٕ ییٚتہِ۔ چٲنِس کمرس منٛز دِمہٕ نہٕ بہٕ واحد نظر۔ اکھ بنووُکھ ژٕ مےٚ نوکر عزتہٕ سان تہٕ بیٚیہِ چھِ ہم کڑان وۄہ وۄہ تہٕ بیٚیہِ چھِ ہم واپس وۄتھان۔ آیندٕ اگر واپس ووتُکھ ییٚمہِ پارٹی منٛز، کیٛاہ ژٕ ژھٕنتھ بہٕ ییٚمہِ دُنیا منٛز کٔڑِتھ؟ پارٹی ہٕنٛز چھَنہٕ کَتھٕے۔ ہا، نیر ییٚتہِ دَپان۔ وۄتھ تھوٚد، نیر۔